نامِ خوشنودِ امام زمان علیہ الصلوۃ والسلام بآواز بلند صلوات۔ مےٚ ووٚنُکھ زٕ ترٛےٚ ناو کَنَتھ، مےٚ روٗد نہٕ جلدی جلدی یاد۔ محمد اکبر، زاہد حسین خان صٲب، عابد حسین خان صٲب، یِم چھِ سٲری بٮ۪مار۔ مولا عباس علیہ الصلوۃ والسلام کٔرِن یِمن شفایہِ کلی عطا۔ آمین۔ میانٮ۪ن دادٮ۪ن تہِ کٔرِن دوا۔ آمین۔ یِہُنٛد یہِ نذر کٔرِن قبوٗل۔ آمین۔ یِہُنٛد یور یُن کٔرِن قبوٗل۔ آمین۔ یِم آز تام ذاکرین حضرات، واعظین، مبلغین، یِمو اَسہِ تام یہِ واتنوو، یِم ییٚمہِ دُنیا درٛاے، پروردگار عالم کٔرِن تِہنٛز قبر پُر نوٗر۔ آمین۔ یِم زِندٕ چھِ، تِمن کٔرِن طولِ عمر عطا۔ آمین۔ نوحہ خوان، یِم جوان، یِمو یتھ محرمس، یتھ صفرس منٛز کٲنٛسہِ نوحہ مِصرٕ، کٲنٛسہِ وٲنۍ مِصرٕ، ییٚمِس یِتھ پٲٹھۍ توٚگ، تٔمۍ کوٚر خراج عقیدت پیش۔ مولا عباس کٔرِن سارنٕے ہُنٛد قبوٗل۔ آمین۔ صلوات۔ اللهم صل على محمد وآل محمد۔ والخفا۔ يا عالم السر والخفا۔ اللهم صل على محمد وآل محمد۔ کاستم جہلُک دِدار۔ کاستم جہلُک اللهم صل على محمد وآل محمد۔ یا ستار دب دِتھ۔ ژٕے ذوالعطا خطا پوش۔ تلہٕ حض ؤنِو یا ستار۔ یا ستار۔ اللهم صل على محمد وآل محمد۔ ژٕے ذوالعطا۔ خطا پوش یا ستار۔ اللهم صل على محمد وآل محمد۔ اتہِ پان نادان زانان۔ اتہِ پان نادان زانان۔ تلہٕ حض ؤنِو۔ اتہِ پان نادان ٲسۍ یِم علامے۔ ٲسۍ یِم اللهم صل على محمد وآل محمد۔ مولا کٔرِن تُہُنٛد یہِ پَرُن قبوٗل۔ آمین۔ اتہِ پان نادان زانان، اتہِ پان نادان زانان۔ ٲسۍ یِم علامے، ٲسۍ یِم۔ آشنا، اَتہِ بحرِ علمٕکۍ آشنا، اَتہِ بحرِ علمٕکۍ تُہۍ ؤنِو آشنا۔ اَتہِ بحرِ علمٕکۍ آشنا۔ کھٮ۪ن غوطہ، کھٮ۪ن غوطہ۔ مولا دی تۄہہِ ہمت، عزت دی انشاءاللہ۔ ؤنِو حض مےٚ سۭتۍ، گٔے اعلان، اعلان تہٕ اسرار، گٔے اعلان، اعلان تہٕ اسرار۔ چونکہ وضاحت بوزو تۄہہِ مرثیَن، بہٕ پَرو تۄہہِ صرف مرثی، تُہۍ تھٲیِو یادٕے یوت بس۔ گٔے اعلان، اعلان تہٕ اسرار۔ گٔے اعلان، اعلان تہٕ یتھ مرثیہِ ناو علم۔ أسۍ چھِ سٲری کران دعویٰ اَسہِ چھُ، مگر چھُنہٕ اَسہِ۔ پٔرِو صلوات۔ پٔرِو بیٚیہِ اَکہِ لَٹہِ۔ اَتہِ بحرِ علمٕکۍ آشنا، اَتہِ بحرِ علمٕکۍ آشنا۔ کھٮ۪ن غوطہ، کھٮ۪ن غوطہ۔ گٔے اعلان۔ تُہۍ تھٲیِو یَتھ اَتھَس کُن نظر۔ گٔے اعلان، اعلان تہٕ اسرار۔ گٔے اعلان، اعلان تہٕ بے تحصیل حٲصلات، بے تحصیل حٲصلات، بے تحصیل۔ ناقص ساے تمامے، ناقص ساے تمامے، ناقص ساے تمامے۔ ڈالنہٕ بغٲر ؤنِو۔ کَتھ چھو تۄہہِ اَمی آیہِ پَنٕنۍ پٲٹھۍ تۄہہِ اَتھ حکمتس پٔتِم کَتھ کٔر۔ دَپان خۄدایا یِم ٲسۍ ارکان، یِم ٲسۍ حضرت مرزا ابوالقاسم علیہ رحمہ چھِ خۄدایا، یِم ٲسۍ ارکان۔ یِم ؤنِو مےٚ سۭتۍ۔ از کانِ عرفان زایے، از کانِ عرفان زایے۔ از کانِ عرفان زایے۔ بیٛاکھ صلوات ہا پٔرِو۔ مولا عباس تھٲیِن اَسہِ، یِم تہِ اَسہِ ذاکرین حضرات مرثی چھِ پران، لۄکٕٹۍ چھِ، بٔڑۍ چھِ، بُزرگ چھِ، استاد چھِ، جناب زہرا کٔرِن تِمن طوٗلِ عمر عطا۔ آمین۔ تِہنٛدٮ۪ن مُشکِلاتن کٔرِن آسان۔ آمین۔ تِہنٛز خدمت کٔرِن پروردگار عالم قبوٗل۔ آمین۔ سٲری اَڑکٔج زبان کٔرِن قبوٗل۔ آمین۔ یُتُے چھُم عرض، وۄنۍ گژھِ نہٕ وۄزُل ڈَلُن کینٛہہ۔ گۄڈٕ پَرو یِمو یِم مرثی بَنہِ، خصوٗصاً مرزا ابوالقاسم علیہ رحمہ یا دیٖگر مصنفین، یِم زَن ییٚمہِ عالم گٔے، یا تِم ذاکرین یِم مرثی پَران ٲسۍ، ییٚمہِ عالمہٕ گٔے، پَسخان یِم ییٚمہِ عالمہٕ گٔے، یِمن سارنٕے ہٕنٛدِ ایٖصالِ ثواب خٲطرٕ ہدیہ فاطمۃ الزہرا سلام اللہ علیہا بآواز بلند صلوات۔ یِم ذاکرین وٕنکٮ۪ن مرثی پران چھِ، چاہے لۄکٕٹۍ چھِ، بٔڑۍ چھِ، تِہنٛدِ سلامتی خٲطرٕ، یا یِم پسخان پیش خان بوزنہٕ یِوان چھِ، ییٚتٮ۪ن ییٚتٮ۪ن مومن و مومنات چھِ، یِمن سارنٕے ہٕنٛدِ سلامتی خٲطرٕ ہدیہ باب الحوائج حضرت ابوالفضل عباس علیہ الصلوۃ والسلام بآواز بلند صلوات۔ حضرت مرزا ابوالقاسم اعلی اللہ مقامہ زِ خدایا، یِم ٲسۍ ارکان۔ یِم از کانِ عرفان زایے۔ اتھ کٔرۍزیو پانے وۄنۍ تُہۍ۔ مےٚ چھُنہٕ اتھ وضاحت کِہیٖنۍ کرُن۔ پانے بوٗزِو تُہۍ، أسۍ کتہِ چھِ۔ از کانِ عرفان زایے۔ از کانِ خداے ٲسِتھ اِمکان۔ اَمہِ مکانَے عرفان زایے۔ اَمہِ مکانَے عرفان زایے۔ اَمہِ مکانَے۔ یِم یور مرثی بوزنہِ آمٕتۍ، زن مرد صغیر کبیر، مولا عباس علیہ الصلوۃ والسلام کٔرِن تِہنٛدٮ۪ن مُشکِلاتن آسان۔ آمین۔ سارنٕے ہُنٛد یور یُن کٔرِن قبوٗل۔ آمین۔ یِم تہِ سانہِ ماجہِ بیٚنہِ آمٕتۍ، یِہنٛدٮ۪ن مُشکِلاتن ہٕنٛدۍ آسان گژھن واپس واتُن۔ اللهم صل على محمد وآل محمد۔ خۄداے ٲسِتھ اِمکان اَمہِ مکانے عرفان زایہِ۔ اَمہِ مکانے مگر یُتھُے دربارس عزادارانِ حضرت ابا عبداللہ حسین علیہ السلام، خدا تھٲینو باصحیح سلامت۔ اتھ منٛز چھِ اَمہِ مکانے عرفان، یہِ چھُ سُہ خانوادہ۔ أسۍ چھِ اقتباس، ییٚلہِ أسۍ اقتباس پران چھِ ادبس منٛز، دۄیہِ قٕسمہِ اَسہِ میلان۔ اکھ گوٚو الف قاف، تے بے الف سین۔ بیٛاکھ گوٚو الف کیف، تے بے الف سین۔ یُس تُہۍ قاف سۭتۍ اقتباس پران چھِو، یہِ چھُو تُہۍ صرف، یہِ چھُ محدوٗد صرف ادبس۔ یعنی کانٛہہ کِتاب یا کانٛہہ جریٖدٕ چھُو تُہۍ برونٛہہ رٹان، یا کانٛہہ اخبار چھُو رٹان، کانٛہہ تالیٖف رٹان چھُو، کانٛہہ کٲنٛسہِ مُصنِف سٕنٛز کِتاب رٹان چھُو، تُہۍ چھُو گۄڈٕ اَمہِ کِس اقتباسس نظر کران۔ مگر پروردگار عالمیٖنن ووٚن جناب رسول اللہ، تُہۍ چھِو حٲضرٕے، مےٚ چھُ خیال گرم تہِ چھُ، مےٚ چھُ اَمیُک تہِ احساس، مےٚ چھُ اَمیُک احساس۔ پروردگار عالمیٖنن، یا رسول اللہ، یِمن خدا سمجھُن آسہِ، یِمن خداے سٕنٛز معرفت حٲصِل کرٕنۍ آسہِ، تِم ہٮ۪کن نہٕ ڈائریکٹ خدایس نِش گٔژھِتھ۔ تِم پٔرِن صرف اقتباس جناب رسول اللہ۔ تِمن ترِ پانے۔ محمد و آل بیت محمد بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ مولا حضرت امیر المومنین علی ابن ابی طالب وخلیفتہ بلا فصل تھٲیِن تۄہہِ باصحیح سلامت۔ آمین۔ اللهم صل على محمد وآل محمد۔ نتہٕ نکھ اجزا اجزا کران۔ نتہٕ نکھ اجزا، تلہٕ حض ؤنِو اجزا کران۔ اجزا۔ اللہ اکبر، اللہ رس رس ڈالو لگو۔ ونان تعالیٰ رس رس بوٗزِتھ ؤنۍزیو اللہ اکبر۔ اللہ اکبر۔ أسۍ چھِ سارنٕے چھُ زبانہِ زد عام سورہ الم نشرح لک صدرک۔ یہِ تھٲیِو ذہن اوٚکنُے بس۔ أتھۍ مُتعلِق کرو تھوڑا کتھ اکھ تہِ بس۔ کیٛازِ مےٚ گژھِ نہٕ یہِ شعر اَتھٕ گژھُن کینٛہہ۔ دپان خدایا پٮ۪وان فِکرن، پٮ۪وان فِکرن، پٮ۪وان سر بر زانُن۔ سۭتۍ سۭتۍ سر بر۔ ییٚلہِ علمِ ادبس منٛز کٲنٛسہِ کھُر چھُ یِوان، تِم چھِ پھۄٹوٕ یِوان۔ تِم چھِ خوٗن تُلان تہٕ لگاوان نا۔ تِم چھِ ترٛاوان پنٕنۍ یہِ کلہٕ کھاسہٕ زانُن۔ بس، پتہٕ کران مصلحت۔ پتہٕ ونان، ادبس تہِ ہٮ۪وان کٲم، شعوٗرس تہِ ہٮ۪وان کٲم، فہمس تہِ ہٮ۪وان کٲم۔ تِم چھِنہٕ یِتھے پٲٹھۍ کتھ دِوان دٲرِتھ۔ نہ، یِتھے پٲٹھۍ اگر کٲنٛسہِ، مثلاً، مےٚ آسہِ تُہُنٛد عداوت، بہٕ وَنہٕ بربلا، نہ، یِم صاحبِ ادب چھِ، تِم چھِنہٕ یہِ کران۔ بیٚیہِ خصوٗصاً یِم از پیروانِ امیر المومنین، نہ، نہ، تِم ہٮ۪کن نہٕ تہمت وہمت دِتھ۔ تِم کیٛاہ چھِ کران؟ پٮ۪وان فِکرن۔ تِمن چھُ پتہ، اگر أسۍ أمِس تُنگُج تُلو، خبر یہِ ما وَسہِ رسول اللہ کُن۔ اگر أسۍ یہِ کرون رسوا، خبر اَسہِ ما گژھِ ناراض جناب رسول اللہ۔ اَتھ سمجھ یہِ چھُنہٕ زیادٕ ڈالہٕ والُن یِمن کتھن کینٛہہ۔ کیٛازِ؟ أسۍ چھِ تتھ حدس وٲتمٕتۍ، تتھ حدس وٲتمٕتۍ۔ مرثی کرِ اَسہِ دُنہِچ، مجلس کرِ دُنہِچ، مگر یا تہِ گژھن اَسہِ یِم مجلسہِ نِن تتھ مقامس، ییٚمہِ مقصد خٲطرٕ أسۍ یِم کران چھِ۔ محرمس ڈی پی بدلاونہٕ سۭتۍ ہیٚکہِ نہٕ شناخت گٔژھِتھ، یہِ کیٛاہ گژھِ پۄختہٕ عقیٖدٕ وول آسُن۔ خبر حٲضری چھِو تُہۍ؟ مےٚ چھُ گرم گوٚمُت، بہٕ ہٮ۪کہٕ وُرشُن تہِ ؤنِتھ۔ کیٛازِ؟ اکثر چھُنہ لیبل، مگر بہٕ چھُس خۄش گژھان ییٚلہِ بہٕ وُرشُلٕے آسہٕ وَنان۔ کیٛازِ؟ یِم حقیٖقتاً یِمن نہٕ علمٕے آسہِ، یِہٕنٛز وُرشُل کتھٕے چھِ آسان، سۄ چھِ آسان حقٕچ کتھ۔ بہلولس ووٚن زمانن دیوان۔ مگر امیر المومنین ووٚن تٔمِس وۄنۍ کٔرِو یِم چھِ وَنان، مےٚ ووٚن یہِ۔ حضرت موسیٰ کلیم اللہ، تٔمِس ووٚن تمام، ہے یار، أمِس آسہِ گژھان۔ آ، خۄدایَن ووٚن تٔمِس، مےٚ چھِ چٲنۍ زبان یِژھٕے پسنٛد۔ یُتھُے چھُکھ، تیُتھُے چھُکھ، مےٚ چھُکھ۔ صلوات ہا پٔرِو۔ اللهم صل على محمد وآل محمد۔ دور کاشمی صٲبن ووٚن، استاد چھِ حقیٖقتاً تلفظٕکۍ، ادبٕکۍ، تتھ لفظٕکۍ، کم مٲنۍتن یا مت مٲنۍتن، لفظن ہٕنٛدۍ استاد چھِ یِم حقیٖقتاً۔ یِم چھِ پانہٕ بہتریٖن اکھ ڈکشنری اکھ، یِم چھِ پانہٕ بہتریٖن اکھ لُغت اکھ۔ مولا تھٲوِن یِہُنٛد سایہِ موٗجوٗد۔ تہٕ تِمو ووٚن وُنۍ، مےٚ چھُنہٕ وۄنۍ زیادٕ عرض کرنٕچ ضروٗرت کینٛہہ، تۄہہِ ووٚنوٕ وُنۍ یِمن حبہٕ کٔدلہٕ کٮ۪ن یِمن عزیٖزن۔ حقیٖقتاً، گٲو کٔدلہٕ کٮ۪ن۔ یَتھ چھا گرم؟ مےٚ کوٚر گۄڈَے عرض۔ وۄنۍ چوٗنٛکہِ ییٚتہِ چھا گٲو کٔدلہٕ کینٛہہ؟ ییٚتہِ چھا؟ تُہۍ کٔرِو بسم اللہ ہوٚتُن، تہٕ یُس یہِ عزاداری ہُنٛد یہِ چھُ گرٕ بناوُن جناب زہرا۔ اَمہِ خٲطرٕ یِمن چھُنہٕ یہِ پننہِ خٲطرٕ، پننہِ خٲطرٕ چھُنہٕ یِمن یہِ کینٛہہ۔ اگر پٔزۍ پٲٹھۍ لال چوکس منٛز عزادٲری گژھِ، بہتریٖن قدم چھُ یِہوٚے۔ بہٕ چھُس دپان، فی الحال کٔرِو یہِ محلہٕ وایہِ ارشاد پانہٕ، فی الحال کٔرِو یِمن امداد۔ کیٛازِ اگر لال چوکس منٛز جناب زہرا سٕنٛز گرٕ تعمیٖر گژھِ، مےٚ چھُ باسان پٔتِم 20 ؤری یِم اَسہِ ضایع گٔمٕتۍ چھِ یا 30 ؤری، یِم تُہۍ یَتھ پَنُن مقصد نِیِو۔ نہ، فی الحال یِم أسۍ پَتھ گٔمٕتۍ چھِ، کیٛازِ اَسہِ چھِ اکثر وَنان، یِم ہسا چھِ، یہِ ہسا چھِ پسماندٕ قوم۔ نہ، ییٚلہِ أسۍ اَتَتھ یہِ حقیٖقتاً امام حسین یہِ عزا خان بناوو، اکھ مسیج گژھِ، کیٛازِ لوٗکھ چھِ پکان گامو مٔنٛزۍ کم، شہرس چھِ پکان زیادٕ۔ ییٚلہِ اَتہِ جنڈٕ کھسہِ حضرت سید شہداء سُنٛد، یِہوٚے چھِ کامیٲبی تُہٕنٛز تہِ، یِہوٚے چھِ کامیٲبی سٲنۍ تہِ۔ ییٚلہِ سٲنۍ کامیٲبی، یہِ گٔے پانہٕ امام زمان سٕنٛز کامیٲبی۔ بہٕ کرٕ بیٚیہِ اَکہِ لَٹہِ یِمن ہُنٛد تۄہہِ عرض، یہِ چھُنہٕ بس کینٛہہ۔ یہِ گوٚو فی الحال ییٚتٮ۪تھ کیٛاہ آسہِ تۄہہِ کَرُن؟ یہِ مےٚ آسہِ پننہِ طرفہٕ، مےٚ چھُ اولاد اکھ، اگر سُہ تہِ تَتھ لگہِ، تہٕ تۄہہِ تہِ کٔرِو۔ یِمن کرٛال پوش کٔرۍتو یِمن جوانن جناب زہرا خٲنی ہُنٛد سایہِ، یِہُنٛد یہِ سایہِ، یِہٕنٛز یہِ عزادٲری کرناوٕنۍ کٔرِو انشاءاللہ خدا قبوٗل۔ آمین۔ سون یور یُن کٔرِو قبوٗل۔ آمین۔ صلوات۔ دپان خدایا، پٮ۪وان فِکرن، پٮ۪وان۔ زود وندو، تُہۍ پرٛٲرۍزیو مےٚ اَتھ بنٛدس۔ تھٲوِتھ ٲسۍ سر تھر۔ تھٲوِتھ ٲسۍ سر بر زانو۔ پرن ما عرفنا، پرن ما تِم یِمنٕے ٲسۍ ٲدۍ زانو۔ تِم یِمنٕے ٲسۍ، تِم یِمنٕے ٲسۍ ٲدۍ زانو۔ مقالہ، مقالہ چھُ دیُن دعوت۔ سپنُکھ نہٕ معلوٗم کرو کیٛاہ مقالہ، مقالہ۔ ترٛووُکھ قیٖل و قالے۔ ترٛووُکھ قیٖل و، گٔے بے حال قیٖل و قالے۔ ترٛووُکھ قیٖل و جناب زینب کبریٰ سلام اللہ شانس پٮ۪ٹھ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ ؤنِو یہِ برکات، لۄکٹہِ مۄکٹہِ۔ دیٖدار سۭتۍ نہٕ یہِ تس ترسہِ نہٕ علما۔ تھووُن تہِ درسٕے، تہِ درسٕے، کتھ سمجھِو، یہِ چھُ خبر کپٲرۍ۔ تہِ درسٕے، نہ، یہِ چھُنہٕ ییٚتہِ درسٕے واتان کینٛہہ۔ تہِ درسٕے نہٕ۔ یہِ نبی سُنٛد درس چھُ، یہِ چھُنہٕ یِوان دِنہٕ، ییٚتہِ چھُ یِوان تی دِنہٕ، یُس یِمن پانس خۄش چھُ گژھان۔ یہِ درس یی نہٕ، یہِ تس تھووُن، یہِ تس یتھ تھووُن۔ الم نشرح لک صدرک۔ یا رسول اللہ، چون سیٖنہٕ کوٚر نا مےٚ کُشادٕ علمہٕ سۭتۍ، فضلہٕ سۭتۍ، زُہدٕ سۭتۍ، تقویٰ سۭتۍ۔ مےٚ بوٚر نا تُہُنٛد یہِ سیٖنہٕ۔ یہِ صدر بوٚر نہٕ مےٚ تُہٕنٛدِ اَمہِ تقویٰ سۭتۍ۔ ژےٚ سورُے منبع یا رسول اللہ تُہی چھِو۔ یہِ درسٕے نہٕ۔ یا رسول اللہ، یہِ چھُے نہٕ آز درس یِوان دِنہٕ۔ نہ۔ یہِ تۄہہِ یِمن تعلیٖم کٔرٕو یا رسول اللہ، تہِ چھُنہٕ یِوان وننہٕ۔ کیٛازِ؟ کیٛازِ؟ ؤنِو۔ یہِ ڈٲلِو۔ سُہ الم نشرح لک صدرک رازدار۔ سُہ الم نشرح لک صدرک۔ سُہ الم نشرح لک صدرک رازدار۔ کلیٖم کرِ کلامے۔ تس علیم سٕنٛدِ تعلیٖمہِ کلیٖم کرِ۔ تس علیم سٕنٛدِ تعلیٖمہِ، تس علیم سٕنٛدِ۔ کلیٖم کرِ کلامے۔ کلیٖم کرِ الم نشرح لک صدرک، یا رسول اللہ، تُہُنٛد سیٖنہٕ بوٚر نا علمہٕ سۭتۍ، فضلہٕ سۭتۍ، تقویٰ سۭتۍ، پرہیزگٲری سۭتۍ۔ پتہٕ کیٛاہ چھُ اَمہِ پتہٕ پران؟ الم نشرح لک صدرک، اَمہِ پتہٕ کیٛاہ چھُ؟ ووضعنا عنک وزرک۔ یا رسول اللہ، چٲنۍ فکر کانٛہہ کٔرۍتن یا مت کٔرۍتن، ذٲکِر کٔرۍتن، عٲلِم کٔرۍتن، بیٛاکھ مت کٔرۍتن۔ چانہِ فکرِ خٲطرٕ چھُ مےٚ 12 امام مقرر۔ یِم چون صحیح وننٲوتن، مت وننٲوتن، یا رسول اللہ، بہٕ چھُس نہٕ محتاج۔ کیٛازِ؟ مےٚ چھِ ژےٚ 12، 12، 12 کُن تھٲومٕتۍ۔ یِہوٚے چھُ حق۔ یِہوٚے چھُ حق۔ یہِ یِم فرماوان، یی چھُ حق۔ أسۍ کیٛاہ چھِ وَنان؟ أسۍ چھِ پننہِ حساب یِہوٚے۔ کیٛاہ گوٚو؟ رۄپیہِ منٛز اکھ پونٛسہٕ چھِ أسۍ وَنان۔ سُہ تہِ اگر خۄدایَن قبوٗل تھوٚومُت آسہِ۔ باقٕے یہِ یِم فرماوان، یی چھُ حق۔ تس علیم سٕنٛزِ تعلیٖم، توے ووٚن پروردگارن، "انی اعلم ما"، بہٕ چھُس تہِ زانان، یہِ نہٕ تُہۍ چھِو زانان۔ مولا کٔرِو یہِ زیارت قبوٗل۔ آمین۔ مےٚ چھُ اُمید، یہِ گٔژھ ژھٕنِو نہٕ تُہۍ وۄنۍ ڈٲلِتھ کینٛہہ۔ تۄہہِ روٗز نا وزن وۄنۍ یاد؟ رسول اللہ کِتھ پٲٹھۍ آے؟ یِم کِتھ پٲٹھۍ آے یورٕ؟ کِتھ پٲٹھۍ سوٗزۍ یِم خۄدایَن؟ عنایت کیٛاہ ٲس خۄداے سٕنٛز؟ رسول اللہ صلی اللہ علیہ وآلہ وسلم ییٚلہِ اورٕ آے، ییٚلہِ دُنیاہَس تشریٖف اَنان چھِ، پَتہٕ اَتہِ روٗدۍ یہِ ساروی کِتاب وَنان۔ دَپان محبوب سُہ نبوتُک پَمہٕ پوش۔ سُہ نبوتُک پَمہٕ پوش، سُہ نبوتُک سیوٚد کتھا چھےٚ، اگر یتھ منٛز تہِ گُلاب پھۄلہِ، مُشک آسہِ نا؟ آسہِ نا؟ سیوٚد کتھا چھےٚ۔ سُہ نبوتُک پَمہٕ پوش۔ مُشک ژھٹہِ جایہِ جایہِ۔ مُشک ژھٹہِ جایہِ جایہِ۔ تَس ؤنِو، مُشک ژھٹہِ جایہِ جایہِ۔ سُہ نبوتُک پَمہٕ پوش، سُہ نبوتُک ژھٹہِ جایہِ جایہِ۔ مُشک ژھٹہِ أتھۍ کوٚروٕ تۄہہِ، أتھۍ کوٚروٕ۔ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم بآواز بلند صلوات۔ أتھۍ کوٚروٕ تۄہہِ۔ وقل جاء الحق وزهق الباطل إن الباطل كان۔ حق کیٛاہ چھُ؟ حق چھُ جناب رسول اللہ۔ حق چھُ جناب رسول اللہ۔ حق چھُ۔ یِم أمۍ سٕنٛدۍ جانشیٖن، یِم سٲنۍ اِمام، 12 اِمام علیہم السلام، یعنی یِہُنٛد وُنہِ حیات چھِ، مگر بظٲہِر چھِ سانیو چشمو حضرت امام زمان۔ یِہنٛدِ برکت، یِہنٛدِ صدقہٕ، یِہنٛدِ وساطت مولا پروردگار عالم کٔرِن سانٮ۪ن دادٮ۪ن دوا۔ آمین۔ سانٮ۪ن مُشکِلاتن کٔرِن آسان۔ آمین۔ خۄش گٔژھِو تُہۍ واللہ ییٚلہِ تُہۍ دوٚیِم بند بوٗزِو۔ سُہ نبوتُک پرپوش۔ مُشُک ژھٹہِ جایہِ جایہِ۔ ییٚلہِ مُشُک یِیہِ، یہِ کُس مُشُک کُس رَٹہِ؟ حق۔ یِم دارن نا سیٖنہٕ، ہَنم دارن نا۔ تَمہِ ساتہٕ کیٛاہ گژھِ؟ کُفُر روٗد روپوش۔ حضرت ؤنِو زوٗن دو۔ کُفُر روٗد روپوش۔ کُفُر روٗد روپوش۔ خۄداے سوٗز عالمُک سایہِ۔ خۄداے سوٗز عالمُک سایہِ۔ ہے، تَلہٕ حظ ؤنِو زوٗن دو مےٚ سۭتۍ۔ خۄداے سوٗز عالمُک بنام گلدستۂ جناب ابو طالب علیہ الصلوۃ والسلام، جناب فاطمۃ الزہرا بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ دپان سُہ خۄداے سِرن سرپوش، سُہ خۄداے سِرن کُس؟ جناب رسول اللہ۔ اللهم صل على محمد وآل محمد۔ ییٚمہِ ساتہٕ پیغمبر سٕنٛز ذِکِر آسہِ، تَمہِ ساتہٕ گژھِ صلوات کھڑے پَرُن۔ کیٛازِ؟ اَتھ منٛز اللهم صل على محمد۔ اللهم صل على محمد وآل محمد۔ سُہ خۄداے سِرن سرپوش، سُہ خۄداے سِرن سرپوش۔ مزمل طه خیر جناب زہرا کٔرِن تُہُنٛد پَرُن قبوٗل۔ آمین۔ ضمناً کَرٕ یہِ اَکھ جملہ یَتھ عرض، کیٛازِ وَنان نہٕ کینٛہہ، أسۍ چھِ ادبی زیادٕ پَران۔ حال حالٕے، أسۍ چھِ سارنٕے پَتہ، حال حالٕے گوٚو یَتھ ادبَس، کٲشِر ادبَس گوٚو زبردست نۄقصان۔ ڈاکٹر عزیز حاجنی صٲب ییٚمہِ دُنیا درٛاے، چاہے تقرری وٕچھو، چاہے قلمی وٕچھو، چاہے تحریری وٕچھو، چاہے تقریری وٕچھو، چاہے منصبی وٕچھو، چاہے فرضی وٕچھو، تِہُنٛد چھُ یَتھ واریاہ، کٲشِر ادبَس واریاہ اَکھ بوٚڑ، یعنی یہِ دٔپِو تُہۍ بالہٕ ٹھوٚنٛگ اَکھ روو، یعنی نَپہٕ نَپہٕ کَروُن ژونٛگ گوٚو ہمیشہِ خٲطرٕ۔ تِہنٛدِس روحس پٮ۪ٹھ بآواز بلند اکھ صلوات۔ اللهم صل على محمد۔ یِتھ پٲٹھۍ کَرٕ بہٕ عرض، چوٗنٛکہِ ذِکرِ حقٕے چھُ چلان، تِمو تہِ مرنہٕ برونٛہہ کٔر تِمو بہتریٖن اکھ تقریٖرس منٛز اکھ بہتریٖن، یعنی بہٕ چھُس وَنان اکھ، تِم ٲسۍ جوہر، تِم ٲسۍ لال، تِم ٲسۍ مۄکھتہٕ پٲٹھۍ، مگر کٕہٕنٛدِ باپتھ، تِہنٛدے باپتھ یِمن تتھ استفادٕ چھُ تگان کرُن۔ تِمو فرموو اکھ کتھ یہِ کہِ اگر نعتِ نبی یس رٲچھ چھِ گٔمٕژ، اگر نعتِ نبی کِس کلامس سۭتۍ انصاف چھُ گوٚمُت، اگر نعتِ نبی یُک کلام چھُ آمُت رٔژھراونہٕ، سُہ ہسا چھُ صرف رٔژھرومُت کٲشِر ادبی مرثی نگارو۔ یہِ چھےٚ بیٛاکھ صوٗرت، کٔرِتھ جنابس ٲس جنتی یس پتہ کینٛہہ، یتھ باقٕے پنٕنۍ زنٛگے کرنہٕ۔ یہِ چھےٚ بیٛاکھ صوٗرت۔ سۄ چھےٚ اَتھ چھُنہٕ، یہِ چھُ تاوَن۔ مےٚ ووٚن تۄہہِ گۄڈَے، مےٚ چھےٚ یہِ کھۄژنٕچ رَٹھ ژٔٹِتھ۔ نہ، بوٚڑ بٔرِتھ کرٛال، بہٕ چھُس نہٕ پَکان، نہ، میون رزاق چھُ خۄدا۔ ییٚمِس مےٚ خۄدایَس آسہِ ووٚنمُت، نہ، حق چھُ یی۔ سانیو کیٛاہ کوٚر؟ سٲنِس کیٛاہ کوٚر؟ کَتھ چھِ یہِ کہِ أسۍ چھِ اِنٛگلِشَس منٛز چھِ أسۍ تقریٖباً ساسَن منٛز آسان پیج۔ مگر کٲشِر ادبس منٛز چھُنہٕ تیوٗت طوٗفانہ، ییٚلہِ زَن کہِ ہُمو دیُت پَنُن خوٗنہِ جِگر۔ نہ اوسُکھ گرٕ، نہ اوسُکھ بار، نہ اوسُکھ کھٮ۪ن، نہ اوسُکھ چٮ۪ن، نہ اوسُکھ مٲلی اِمداد۔ لِوجہِ اللہ کٔرٕکھ کٲم۔ اچھا، وُنیُک تام چھِ اَمے کلام سۭتۍ أسۍ پَکان، دۄہا دۄہا چھِ۔ یِموٕے عزیز حاجنی، یِموٕے مرحوٗمو فرموو یہِ، مےٚ کوٚر بیٚیہِ کَرٕ بہٕ تکرار، دوٚپُکھ، اگر حق چھُ یی، اگر کٲشُر نعتس سۭتۍ انصاف گوٚمُت چھُ، نعت گویی اتھ صنفس سۭتۍ انصاف گوٚمُت چھُ، سُہ چھُ کوٚرمُت کٲشِر مرثی نگارو، یتھ منٛز سرفہرست تہِ چھُ حضرت مرزا ابوالقاسم۔ یِم وۄنۍ نٔے اَسہِ حیات چھِ، مثلاً مصنف یِم وٕنکیٚس لیکھان چھِ، چاہے شعر چھُ کانٛہہ لیکھان، چاہے مرثی چھِ لیکھان، مولا عباس علیہ الصلوۃ والسلام کٔرِن تِمن طوٗلِ عمر عطا۔ آمین۔ سون پرُن کٔرِن قبوٗل۔ آمین۔ عزادارو، الم نشرح لک، یہِ کتھ سیٖنس منٛز؟ تُہۍ چھِو حٲضرٕے، یہِ کتھ سیٖنس منٛز؟ پیغمبر سٕنٛدِس۔ ییٚلہِ امیر المومنین یتھ دُنیاہس تشریف چھِ انان، کۄٹھِ روٚٹ امیر المومنین کمو؟ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ ییٚلہِ نہج البلاغہ پٔرِو، دپان یِتھ پٲٹھۍ آنٛپ دِوان چھِ، یِتھ پٲٹھۍ جانور آنٛپ دِوان چھِ، یِتھے پٲٹھۍ دیُت رسول اللہ صلی اللہ علیہ وآلہ وسلمو آنٛپ کس؟ جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ أسۍ چھِنہٕ ہنٛگتہٕ منٛگہٕ ونان کینٛہہ، أنا مدینۃ العلم۔ بر شان علی مرتضیٰ ابن ابی طالب بآواز بلند صلوات۔ یہ وہ کان ہے جس کان میں دی اذان رسول نے، یہ وہ کان ہے جس کان میں دی اذان رسول نے، یہ وہ دہن ہے جس دہن میں دی زبان رسول نے۔ بنام محمد و آل بیت محمد بآواز بلند صلوات۔ ایمان علی، کان علی، سلطان علی، میری جان علی، کونین علی کے قدموں میں، دارین علی کے قدموں میں، سبطین علی کے قدموں میں، ثقلین علی کے قدموں میں، ہر پیر علی کے قدموں میں، شبیر علی کے قدموں میں، عزت بھی علی کے قدموں میں، عظمت بھی علی کے قدموں میں، رفعت بھی علی کے قدموں میں، شوکت بھی علی کے قدموں میں ہے۔ دہر میں روح حیات علی، پروانۂ پل صراط علی، کلیوں کی چٹک میں علی علی، ڈالی کی لچک میں علی علی، پھولوں کی مہک میں علی علی، چڑیوں کی چہک میں علی علی، امید علی، تائید علی، ہر مست ملنگ کی عید علی، مہتاب علی، خورشید علی، پیاروں میں علی، یاروں میں علی، چاروں میں علی، قرآن تیرے پاروں میں علی، حسنین کا بابا علی علی، زینب کا بابا علی علی، سب کا آقا علی علی، آقا ابو ذر علی علی، مولا کمبر علی علی، مولا کمبر۔ پیاروں میں علی، چاروں میں علی، قرآن تیرے پاروں میں علی۔ اَمہِ پتہٕ چھُنہٕ کٕہٕنۍ مِصرٕ۔ معٲفی چھُس ذٲکِر صٲبَس منٛگان۔ قرآن بھی پاک، علی بھی پاک۔ قرآن میں سورہ مزمل ہے، قرآن میں سورہ مومن ہے، علی امیر المومنین ہے۔ قرآن میں سورہ کوثر ہے، علی ساقی کوثر ہے۔ قرآن میں سورہ محمد ہے، علی وصی محمد ہے۔ قرآن میں سورہ محمد ہے، علی وصی محمد ہے۔ بنام علی مرتضیٰ ابن ابی طالب، بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یِہنٛدٮ۪ن امواتن اسلافن پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ عزیزان، اَسہِ تہِ پَزِ نہٕ وۄنۍ پرٛارُن کینٛہہ، أسۍ تہِ وٕچھو مدحس منٛز کیٛاہ چھُ فرمومُت مرزا ابوالقاسمن۔ اتھا مدح بابِ عالمٕکۍ پر، اتھا مدح بابِ عالمٕکۍ پر، بہٕ پرٕ ہا ثنا، بہٕ پرٕ یَس نِش درٛاے اسرار مدینۂ علمٕکۍ۔ دَب دِتھ یَس نِش درٛاے، یَس نِش درٛاے سُہ فیصل قضا حل مشکلات۔ سُہ فیصل قضا حل مشکلات، سُہ فیصل قضا۔ سٲری ؤنِو علیہ السلام، علیہ۔ اوراقِ ارض و سما۔ بس۔ اوراقِ ارض و سما۔ یدوے پر اوراقِ ارض و سما۔ مداد بہار کر قلم اشجار۔ مداد بہار، مداد۔ تس جناب سٕنٛدۍ صفتا، تس جناب سٕنٛدۍ یدوے پر اوراقِ ارض و سما، کر قلم اشجار مداد بہار۔ بس، اتھ چھُنہٕ معنی کرُن، تۄہہِ سارنٕے پتہ۔ اگر میٖر گژھِ، ہُہ گژھِ، یہِ گژھِ، سورُے کرو پٮ۪وان۔ پتہٕ لیکھو مدحِ حضرت امیر المومنین علیہ الصلوۃ والسلام۔ یہِ کیٛاہ گژھِ؟ أمِس جناب سُنٛد کیٛاہ؟ زانٛہہ تمامٕے سپدن نہٕ زانٛہہ۔ برائے محبوب خدا، حبیب خدا، سرور انبیاء، سرور دو عالم، سرور کونین، محمد مصطفیٰ، بلند ترین صلوات۔ اللهم صل على محمد وآل۔ اللہ تعالیٰ روٗزِو تیار، بس یِم زٕ ترٛےٚ گَژھ پَرو۔ دَپان موے بو دَپٮ۪س نبی انما هل أتى، دَپٮ۪س نبی انما۔ ژےٚ کیٛاہ آیے؟ هل أتى، ژےٚ کیٛاہ بیٚیہِ کَس چھُ انما؟ بیٚیہِ کَس چھُ انما؟ تیُتھ هل أتى آو، وندٕ ہوس آیے۔ تیُتھ هل أتى آو، وندٕ ہوس اوٚت کوٚت واتہِ راے، اوٚت کوٚت واتہِ راے۔ عقلہِ رساے چھنا رسایے، عقلہِ رساے چھنا رسایے، عقلہِ رساے چھنا یِم تہِ مومنیٖن، یِم تہِ عزادار، یِم تہِ محب بِہِتھ چھِ، پانے کٔرِو خۄش یَتھ سۭتۍ۔ مےٚ چھُنہٕ یہِ ووٚنمُت کینٛہہ، یہِ چھُ مےٚ روٗدمُت آسہِ ووٚنمُت۔ کیٛاہ؟ اوٚت کوٚت واتہِ راے، عقلہِ رساے چھےٚ نا رساے۔ اور نہٕ واتہِ نہٕ۔ کیٛازِ؟ اعجاز وُچھ تہٕ دوٚپہَس، اعجاز وُچھ تہٕ دوٚپہَس۔ اَمہِ برونٛہہ تہِ أسۍ مۄکلاوو یہِ۔ بوٗزِو، اعجاز وُچھ تہٕ وَنٛدٕ کینٛژھو دوٚپ خۄدایے۔ وَنٛدٕ کینٛژھو دوٚپ خۄدایے۔ وَنٛدٕ کینٛژھو دوٚپ خۄدایے۔ کٲفی چھُ بس۔ وَنٛدٕ کینٛژھو دوٚپ خۄدایے۔ نہ، نہ، وۄنۍ وَننٲیِو تُہۍ، وَننٲیِو، کیٛازِ مےٚ چھُ اَمہِ برونٛہہ تہِ اَتھ سزا تُلمُت۔ وَنٛدٕ کینٛژھو دوٚپ خۄدایے۔ وَنٛدٕ کینٛژھو دوٚپ خۄدایے۔ یہِ چھُنہٕ، ییٚلہِ أسۍ لُغت پَران چھِ، مےٚ ووٚن تۄہہِ گۄڈَے، ادب گوٚو الگ۔ یعنی ییٚتہِ چھِ حمدس منٛز کوٚر اَسہِ مصرع اللہ اکبر، یُس أسۍ ثٲبت کٔرِتھ خۄدا چھُ بوٚڑ۔ ییٚتہِ چھُنہٕ مُراد خۄدا، ییٚتہِ چھُنہٕ مُراد خۄدا کینٛہہ۔ ییٚتہِ چھُ مُراد یعنی یتیٖمن، مسکیٖنن ہُنٛد پٮ۪ٹھ سرپوش جناب امیر المومنین۔ یُس یِمن نکھس پٮ۪ٹھ بور ساران چھُ تہٕ روتلہِ چھُ گرٕ واتان۔ بس، ؤلِو، اَتھ آلوہ کرو أسۍ۔ دپوس آگ سانیو مرنہٕ وِزِ یا شاہ، مرنہٕ وِزِ یا شاہ۔ چٲنی جاے ٲسۍتن اَسہِ چٲنی۔ کیٛاہ کرو؟ پرنہٕ وِزِ یا شاہ، کٲفی چھُ آسان۔ تُہۍ کٔرِو تھپھ، تُہۍ کٔرِو تھپھ۔ سارنٕے چھُ تمام مُلک یاد، مگر عراق چھُ یاد۔ اَتھ عراقس منٛز چھُ شاہِ نجف علی مرتضیٰ۔ کٔرِو تھپھ۔ أسۍ منٛگو دُعا۔ اَسہِ چھُ حق پرٛٮ۪تھ مُلکس منٛگو دُعا، ایرانس منٛگو دُعا، مگر عراق کرو نہٕ فراموش۔ عراق کرو نہٕ فراموش۔ تِکیٛازِ اَسہِ چھُ لر ترٛٲوِتھ سُہ۔ صاحبِ نجف چھِ أسۍ۔ اَسہِ چھُ اُمید صاحبِ نجف۔ عزادارو ہُنٛد بوزو، اَسہِ چھُ شاہِ شہیدِ اعظم حضرت سید الشہداء۔ مےٚ چھُ یقیٖن انشاءاللہ تُہۍ ؤنِو تَمے آیہِ۔ مرنہٕ وِزِ یا شاہ، مرنہٕ وِزِ۔ سبحان اللہ۔ اَسہِ ٲسِن چٲنی۔ بیٚیہِ وَنو، بیٚیہِ وَنو، بیٚیہِ ؤنِو اَکہِ لَٹہِ، بیٚیہِ چھُ کٲفی، بَس۔ اگر أتی دُعا کٔرِو، کٲفی چھُ۔ بہٕ چھُس زَرٕ سادٕ بوزان۔ مرنہٕ وِزِ یا شاہ، مرنہٕ وِزِ۔ بس یُتُے چھُ۔ بیٚیہِ کیٛاہ چھُ اَسہِ؟ بیٚیہِ کیٛاہ چھُ اَسہِ اَتَس کٮ۪تھ سرمایہِ؟ کِہیٖنۍ چھُنہٕ بَنان اَتَس کٮ۪تھ سرمایہِ۔ بس، اَتھ پیوٚو ٲٹھ وُہ دۄہ واریاہ۔ بس یہِ ولایت تھٲیِو زِندٕ۔ أمیٖر المومنیٖن سُنٛد ناو تھٲیِو زِندٕ۔ آز میٛانیو مرنہٕ وِزِ۔ بیٚیہِ کیٛاہ وَنو؟ اَسہِ کیٛازِ آے، گدا چھُ صدا ووت آگہٕ سان۔ مےٚ چھُ یقیٖن واللہ، واللہ چھُ مےٚ یقیٖن، سٲری صاحبِ اعتقاد میانہِ کھۄتہٕ بہتر پرن یہِ۔ کیٛاہ وَنہٕ؟ ییٚلہِ ژٕ جواب کرکھ، بہٕ کس منٛگہٕ آب؟ تُہۍ وٕچھِو پَنٕنۍ باغ۔ آگ میٛانیو أچھی بے پرواہ۔ چھِ بے پرواہ۔ مےٚ ووٚن نا تۄہہِ پَنٕنۍ باغ چھِ۔ تٔمِس فِکرِ تَرِ۔ أچھی نسا سون کٔرۍ مطلب۔ کیٛاہ کوٚر ہاے؟ اما پھٔرِتھ گٔے کر۔ مُشکِل چھُ یہِ۔ اَسہِ کیٛاہ سا گوٚمُت یوٗت؟ یِوان۔ یَپٲرۍ، یَپٲرۍ، گوٚو کیٛاہ؟ تَتھ چھُ واریاہ۔ تُہۍ چھِو کربلا دیوان کٔرِتھ۔ دیوان کربلا۔ ییٚمہِ کربلا جناب علی مرتضیٰ کَمٕے مۄکلو۔ ییٚمہِ کربلا شہید تُہۍ ؤنِو کیٛاہ کوٚر ہاے خانوادس؟ کیٛاہ کوٚر ہاے بٲژن؟ عزادارو، تۄہہِ آسہِ مقتل کوٚرمُت۔ یوٗت کرو آز زیادٕ۔ علی اکبرس کیٛازِ آو پار پار زیادٕ کرنہٕ؟ کربلا پَرُن، بہٕ واتہٕ شامٕکۍ تۄہہِ۔ مگر یِمن ضِمنہٕ۔ علی اکبرس کیٛازِ آو پھلنہٕ زیادٕ پار پار کرنہٕ؟ اوس دۄن ناوَن ہُنٛد۔ اکھ اوس شفیع رسول اللہ۔ ٹھیٖک چھُو حظ؟ اللہ کَرِ بھلائی یِمن چشمن، یِمو چشمو ونان چھُ، دارِ دار چھُ ونان۔ شفیع رسول اللہ۔ یہِ گوٚو جمع، یہِ گوٚو جمع۔ ژادر، ژادر، شِمرن، آلو کوٚرنکھ۔ دوٚپنکھ، ییٚمِس غدیٖر کھورُن چھُ یِیِو، ییٚمِس غدیٖر کھورُن چھُ یِیِو۔ دوٚپہس، اَتہِ کیٛاہ چھُ یی نہٕ سُہ، ییٚمِس کھورو؟ دوٚپنس، آ، چھُ۔ دوٚپنس، کُس؟ دوٚپنس، علی اکبر چھُنا؟ ناو چھُنا علی؟ ناو چھُنا علی؟ عزادارو جوانو، پٔرۍتو مقتلس منٛز، پٔرۍتو مقتلس منٛز۔ تٔمۍ سٕے یوت مُتعلِق چھُ یِوان لیکھنہٕ، فحاصروا عربا عربا۔ یعنی جناب علی اکبرنِس بدنس آو پار پار۔ نیزٕ ییٚتہِ رٔچھنہٕ، تیٖر ییٚتہِ رٔچھنہٕ۔ یہِ اوس حسد، حسد اوس، کیٖنہٕ اوس، بغض اوس، یِمنٕے بنٲے یِمو کان، یِمنٕے بنٲے یِمو تلوار۔ مےٚ چھُ یقیٖن، عزادارو، رسنس تُلِو نَرِ۔ ژےٚ کوٚر ہاے زیر و زبر، ژےٚ کوٚر ہاے زیر۔ زینب گٔے بے۔ جناب زینبس پٮ۪ٹھ گرٕ پتہٕ گرٕ آو۔ جناب عباس چھُنہٕ زِندٕ کِہیٖنۍ۔ علی اکبر چھُ۔ خدایا قسم چھِ جناب عباس۔ ییٚمۍ بندے ذلیل۔ آمین۔ یہِ حظ پتھر بِہِتھ مِصرٕ ؤنِو۔ جناب عباسس کرو ژَٹہِ بَٹٮ۪ن بازورن نِش۔ آگ میٛانیو ژےٚ مور ہاے۔ دعا منٛگو، بِہِو پتھر، بِہِو پتھر، بِہِو پتھر، بس مےٚ مہٕ کٔرِو وۄنۍ تنگ۔ آز کتہِ چھُ کَرُن؟ بس، بس، بس۔ یہِ درٛاو یہِ پتھر۔ یہِ درٛاو، نہ۔ آز زینب گٔے۔ یا مولا عباس، قسم چھِ پننہِ بیٚنہِ جناب زینب۔ چون یہِ وعدٕ کٔرۍ زِ قبوٗل۔ چون یہِ وۄستان کٔرۍ زِ قبوٗل۔ یہِ میون مرثی بوزنہِ آمٕتۍ، یِمو مرثی پرِ، یِمن سارنٕے ہُنٛد یہِ پنُن یہِ بوزُن کٔرۍ زِ قبوٗل۔ یِمن جوانن ہُنٛد یہِ اوشارٕ کٔرۍ زِ قبوٗل۔ یِم نوحہٕ پرٕنۍ، یِم نذورات، یِم نیاز کرٕنۍ کٔرۍ زِ قبوٗل۔ یِم اُستاد وٕچھِتھ یہِ ویٖڈیو کران، قسم چھِ جناب زہرا سلام اللہ علیہا۔ یِم تہِ یژھان یِمن تہِ نیت ٲسۍ خدمت کران، پروردگارا، یِم تہِ خدمت کران کٔرۍ زِ قبوٗل۔ عزادارو، اَکہِ لَٹہِ۔ بس۔ تُہنٛدٮ۪ن اولادن اسلافن ہٕنٛز قبر ٲسِن پُرنوٗر۔ یِم تہِ آز تام گُزرے، أزِکۍ گُزرے، اولاد موٗجوٗب خاندان گُزرے، اولاد خاندان گُزرے، آز کٔرٕکھ جناب زینب گٔیہِ بے سایہِ۔ کوٚت تام؟ توٚتام ابوالفضل عباس۔ پرٛٮ۪تھ أکِس بیٖبہِ زینب گژھان۔ پانہٕ یِمہٕ بہٕ۔ اگر تُہۍ یژھو تُہۍ بوٗزِو۔ پتہٕ یِیِو تُہۍ پانے وَدُن۔ دوٚپمَس، پانہٕ یِمہٕ بہٕ۔ تُہٕنٛدِ ژادرِ ہُنٛد محافظ چھِ زینب۔ تۄہہِ نَے لوٗٹھ کَرِ نہٕ کانٛہہ۔ تۄہہِ نَے لوٗٹھ نِیہِ نہٕ کانٛہہ۔ مگر ییٚلہِ جناب عباسن لَر ترٛٲو، یِہوٚے جناب زینب آو کران۔ اَمہِ کُلثوم، سُکینہ، دوٚپُکھ تمام عالم۔ دوٚپنکھ، یِمن مےٚ کٔرِو گاڑِ چِر۔ مےٚ کٔرِو گاڑِ چِر۔ عرض کوٚر جناب صدیق، پۄپھے کیٛاہ ہے؟ دوٚپنَس، اوٚتام اوسُس بہٕ وَنان، تۄہہِ نِیو نہٕ نِقاب کانٛہہ۔ تۄہہِ پنٛنِس نِقابَس تہِ زٲنِو۔ تۄہہِ وَنان، مےٚ دوٚپُے کٲشِر زَنہِ گٔے۔ اَمہِ کَرِ بہٕ الفاظ، اَمہِ کَرِ بہٕ الفاظ، یِمَن عزادارَن، یِمَن جوانَن، یِمَن وَدَن، یِمو ووٚد، زارٕ زارٕ ووٚدُکھ، یعنی زارٕ قطار ووٚدُکھ، حقیٖقتاً کوٚرُکھ حق ادا۔ بس یِم عرض بار بار۔ بہٕ پَرٕ یہِ نِشَت۔ لۄکُٹ پَران۔ لۄکُٹ پَران۔ بیٚیہِ دِیِو پَتہٕ۔ کیٛاہ بوٗزُو سا یہِ لاشہِ مٕژرٲے؟ مےٚ دَپیٛام باپَتھ۔ آز وَنہٕ ہا جملہٕ، مےٚ چھَنہٕ پانَس پَتہ۔ تُہۍ چھِوا حٲضِر؟ پانَس پَتہ۔ مےٚ چھَنہٕ واللہ پَتہ۔ اگر تُہُنٛد ذہن اورٕ یورٕ چھُ، ؤلِو۔ جملہٕ زٕ کَرٕ بہٕ۔ یِمو فرموو نا، ییٚلہِ ذوالجناح درٛاے، سوار گٔے، جناب زید، جناب سید شہداء وُچھ ذوالجناح درٛاے۔ یہِ کیٛاہ ناو؟ مُفصل چھُنہٕ ییٚتہِ۔ ذوالجناحن کوٚر اِشارٕ، آ گٔے میٛانہِ، آ گٔے میٛانہِ، آ گٔے میٛانہِ۔ بس دۄن کُن دِیِو نظر۔ سُہ مُصیٖبت وَنو بہٕ تۄہہِ، یُس نہٕ تۄہہِ شاید کران آسہِ تام برونٛہہ۔ بس، مجبوٗر وٕچھو۔ تُہۍ کٔرِو دۄن کُن نظر، تُہنٛدٮ۪ن سوالن میلہِ جواب۔ امام عالی مقام ییٚلہِ نظر ترٛٲو دۄن کُن، وٕچھِو کیٛاہ؟ وٕچھِو یِہوٚے ہر کٲنٛسہِ سۭتۍ وَنان۔ اگر تُہۍ مےٚ جواب دِیِو، وَنان وَنان بہٕ وَنہٕ۔ مگر تُہۍ چھِو جناب سکیٖنٕچ پرٛٮ۪تھ أکِس جوانس، پرٛٮ۪تھ أکِس کورِ مٲلِس۔ اگر نہٕ تۄہہِ وَدُن تہِ یِیہِ، سیٖنہٕ تہِ ہیٚکِو نا ؤنِتھ۔ مےٚ لَگہِ ووتُس تۄہہِ اوس سمجھ۔ دوٚپنَس، اَدٕ کوٚرُس بابا، بابا درٛاو، بابا درٛاو۔ دوٚپنَس، آ، یہِ چھُ وعدَے خۄدا۔ دوٚپنَس، بابا، مےٚ اوس عرض۔ دوٚپنَس، وَن۔ دوٚپنَس، اَکہِ لَٹہِ وٕچھ تو وۄنۍ گُرِ پٮ۪ٹھ بۄن۔ اَکہِ لَٹہِ وٕچھ تو بۄن۔ امام عالی مقام وٕچھ، امام عالی مقام وٕچھ۔ وٕچھ گُرِ پٮ۪ٹھ بۄن۔ دوٚپنَس، سکیٖنہ، وَن کیٛاہ چھِ وَنان؟ دوٚپنَس، بابا، یَتھ صحراوَس منٛز کَتھ پہاڑ؟ دوٚپنَس، سکیٖنہ کیٛاہ چھِ؟ دوٚپنَس، بابا، اَکہِ لَٹہِ کَر مےٚ اوکے۔ بابا، بہٕ چھُس وَنان، آز کرٕ بہٕ ٲخری ناوُس کینٛہہ۔ خبر کتھ کٔنۍ زالَس منٛز آسہٕ پگاہ۔ خبر کتھ حالتس منٛز آسہٕ پگاہ۔ بابا، بابا، اللہ اکبر۔ سکینہ، اکھ کتھ بوز۔ یہِ پۄپھ تنگ کران، یہِ پۄپھ تنگ کران، کتھ سمجھو۔ کیٛاہ چھُ یہِ جملہٕ ونان تنگ کرُن کیٛاہ گوٚو؟ دوٚپُس، یہِ نے پۄپھس ونان، کھیٚیہِ باب کرِ، باب کرِ، باب کرِ، کھیٚیہِ باب کرِ۔ أسۍ چھِ زانان، ژےٚ چھے مےٚ سۭتۍ خٲر، ژےٚ چھے چیٚنہِ بابس سۭتۍ خٲر۔ مگر یا سکینہ، ژٕ گژھکھ نہٕ پۄپھ تنگ کینٛہہ، بہٕ واتہٕ اَکہِ دۄہ ژےٚ نِش۔ اَکہِ دۄہ واتہٕ بہٕ ژےٚ نِش۔ تۄہہِ روٗدوا یہِ جملہٕ یاد، پۄپھ کٔرۍزِ نہٕ تنگ؟ روٗدوا یاد؟ تۄہہِ روٗدوا یاد؟ شاید کیٛاہ؟ پۄپھ کٔرۍزِ نہٕ تنگ۔ بس، بوٗزتو وۄنۍ۔ ییٚلہِ سر آو، سر آو، جناب سکیٖنہ، تُہۍ پرٛٲرۍزیو بہٕ لَگو بَلاے۔ آز کوٚر بابا جوابٕے نہٕ۔ بابا جوابٕے نہٕ۔ مٲنِو، یہِ نہٕ دٔپِو چھُ بَچہِ، یہِ کٔرۍزیو، ییٚمِس دِل ووتمُت آسہِ، یقیٖناً آسہِ سُہ شام کٮ۪ن رِٹارَن۔ کیٛازِ تِہُنٛد وَنُن چھُ وَنان، تِہُنٛد کیٖتۍ چھُ وَنان۔ أسۍ چھِ وٕنکٮ۪س برابر تَتہِ۔ ہے، وۄنۍ وَنو، میٛانیو کرٛال پورچو، میٛانیو دوٗر دراز علاقو عزادارو، اگر خبر کۭژاہ لڑٲے تہِ آسہِ پنٛنِس مالَس سۭتۍ آسہِ، ہے، أسۍ کیٛاہ ترٛاوو نہٕ شُرۍ أسۍ کوٗر کورِ پتہٕ کینٛہہ؟ أسۍ کیٛاہ ترٛاوو نہٕ کینٛہہ؟ اے جناب سکیٖنہ، اے، اَمہِ بغٲر ٲس نہ جایا کانٛہہ۔ اَمہِ بغٲر ٲس نہ جایا کانٛہہ۔ بس، روٚٹُن بابا، جوابٕے نہٕ۔ مےٚ چھُ یقیٖن واللہ۔ بیٚیہِ کوٚرُن آو بابا۔ جواب کیٛازِ چھُنہٕ بابا دِوان؟ آ بابا، آز تام کر کٔرۍ سکیٖنن ژور آلو۔ اے مےٚ کر کٔرۍ آز تام ژور آلو۔ بابا، ژٕ کیٛازِ کتھ کران؟ اللہ اکبر۔ بڑِ ترٛوو، بڑِ ترٛوو بابا سکیٖنن۔ آ بابا، بہٕ کٔمہِ کٔرٕس یقیٖن؟ آ بابا، ژٕ کٔمہِ ووٚنُتھ؟ اللہ اکبر۔ سیٖنہٕ بٔرۍ کٔرۍ مےٚ۔ بابا، اے یِم ہوٚٹۍ لَٹہِ کٔمِس لَگے؟ بابا، ییٚلہِ نہٕ جواب گوٚو، ہُہ جملہٕ چھا یاد، پۄپھ کٔرۍ مےٚ یاد گوٚو؟ مگر بوزان پٲٹھۍ دیُت جواب۔ دوٚپنَس، بابا، بہٕ چھُس زانان، ژٕ کیٛازِ چھُکھ نہٕ مےٚ واپس جواب دِوان؟ آلہٕ کوٚرُن پۄپھے، ترٛٲوِس وَلہٕ۔ میٛٲنۍ پۄپھے، ترٛٲوِس وَلہٕ۔ بابَس ووٚن، بابا، یہِ کیٛاہ ہے پۄپھ؟ وَنان جواب۔ ژےٚ کیٛاہ وَنہٕ؟ ژےٚ کیٛاہ چھے پۄپھ میٛانہِ بابا؟ ژےٚ دوٚپُتھ نا، یہِ پۄپھ تنگ کران۔ ژےٚ دوٚپُتھ نا، یہِ پۄپھ تنگ کران۔ بابا، أمِس وَن، بابا، أمِس وَن۔ ییٚلہِ مےٚ شُمرَس ژےٚ پَتھ۔